بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ڈاکٹر بچو، سامعین کرام، بہٕ چھُس تُہُنٛد میزبان فاروق شاہیٖن۔ أسۍ چھِ آز گرامر پران، کٲشُر گرامر پران، تہٕ تَتھ منٛز چھِ أسۍ جملن ہٕنٛدۍ قٕسم پران۔ راتھ تہِ پٔرۍ اَسہِ کینٛژن جملن ہٕنٛدۍ قٕسم، تہٕ أسۍ پکو برٛونٛہہ کُن۔ یہِ چھُ آز، راتھ پوٚر اَسہِ اقرٲرۍ جملہٕ، تہٕ آز وٕچھو نکٲرۍ جملہٕ کَتھ چھِ وَنان، نیگیٹِو سینٹینس۔ نکٲرۍ جملہٕ وَنان کَتھ چھِ؟ یہِ چھُ جملُک سُہ قٕسم یَتھ منٛز کُنہِ کَتھِ ہُنٛد نکار آسہِ کرنہٕ آمُت، یعنی اِنکار آسہِ کرنہٕ آمُت۔ مثال چھِ اَتھ، دانش چھُنہٕ سکوٗل گژھٲنی۔ یُس یہِ چھُنہٕ لفظ چھُ، یہِ چھُ اَسہِ ہاوان ٹوٹلی اِنکار کران، نکار ہاوان کہِ دانش نسا چھُنہٕ گژھٲنی سکوٗل۔ بیٛاکھ اکھ جملہٕ چھُ، سُہ چھُنہٕ کوج کھٮ۪وان۔ چھُنہٕ یُس چھُ، یہِ چھُ باوتھ کران کہِ سُہ چھُنہٕ کوج کھٮ۪وان، یعنی اَتھ منٛز چھُ نکار، یہِ چھُ نیگیٹِو باوتھ کران۔ اَمہِ پتہٕ چھُ اکھ بیٛاکھ جملہٕ، جملُک قٕسم، اَتھ چھِ وَنان سوٲلۍ جملہٕ یا وَنوس انٹراگیٹِو سینٹینس۔ یہِ چھُ سیوٚد ہاوان کہِ اَتھ منٛز گژھِ سوال آسُن۔ سُہ جملہٕ یَتھ منٛز سوال پرٛژھنہٕ آسہِ آمُت۔ مثال چھِ، ژےٚ کوٚت چھی گژھُن؟ ژٕ کَتہِ اوسُکھ راتھ؟ گوٚو، یِمن دۄشوٕنی جملن منٛز چھُ سوال آمُت پرٛژھنہٕ۔ تہٕ ییٖتہَن جملن منٛز سوال پرٛژھنہٕ یِن، تِمن تمام جملن چھِ سوٲلۍ جملہٕ وَنان یا انٹراگیٹِو سینٹینس وَنان۔ اَمہِ پتہٕ چھُ بیٛاکھ جملن ہُنٛد قٕسم، اَتھ چھِ وَنان حٲرتہٕ جملہٕ۔ اِنگلِش پٲٹھۍ چھِ اَتھ وَنان ایکسکلیمیٹری سینٹینس۔ گوٚو، سُہ جملہٕ چھُ، یہِ چھُ سُہ جملہٕ یَتھ منٛز خوشی، غم تہٕ ناراضگی ہُنٛد اظہار آسہِ یا ناراضگی ہٕنٛز باوتھ آسہِ آمٕژ کرنہٕ، یا تِژھ کانٛہہ کَتھ یَتھ منٛز حٲرانگی ہُنٛد اظہار آسہِ کرنہٕ آمُت، تَتھ چھِ وَنان حٲرتہٕ جملہٕ یا چھِس وَنان ایکسکلیمیٹری سینٹینس۔ مثال دِمو أسۍ، الٲے، اَسہِ ہا زیوٗن میچ۔ گوٚو، اَتھ منٛز چھُ حٲرت آمُت بیان کرنہٕ۔ بیٛاکھ جملہٕ چھُ، سُہ ہے راتھ اوس وارٕ کارٕ۔ اَتھ منٛز چھِ زٕ چیٖز، اَکھ چھِ حٲرانگی، بیٚیہِ چھُ غمُک اظہار۔ یعنی راتھ چھُ سُہ وارٕ کارٕ اوسمُت، آز چھُنہٕ سُہ وارٕ کارٕ کینٛہہ، یا راتھ چھُ تَس کانٛہہ، یا آز چھُ تَس حٲدثہٕ کانٛہہ گوٚمُت۔ گوٚو، اَتھ منٛز چھِ دۄشوے چیٖز، اَکھ چھُ غم تہٕ بیٚیہِ چھُ حٲرانگی ہُنٛد اظہار۔ گوٚو، یَتھ منٛز حٲرانگی ہُنٛد اظہار آسہِ، یَتھ منٛز خوشی تہٕ غمُک اظہار آسہِ، تہٕ تَتھ چھِ وَنان حٲرتہٕ جملہٕ۔ تہٕ بیٛاکھ اَکھ جملہٕ چھُ، تَتھ چھِ وَنان یَژھن جملہٕ یا وَنوس اوپٹیٹِو سینٹینس۔ ییٚلہِ اِنسان کینٛہہ یَژھان آسہِ، اگر تَتھ یَژھنَس سُہ شِدتہٕ سان أکِس جملَس منٛز بیان کَرِ، تَتھ چھِ یَژھن جملہٕ وَنان۔ یعنی کہِ اِنسان آسہِ کینٛہہ یَژھان، تَس آسہِ کُنہِ چیٖزٕچ خٲہِش، پَتہٕ وَنہِ سُہ کُنہِ شِدتہٕ سان، تہٕ تَتھ چھِ وَنان یَژھن جملہٕ۔ تہٕ مثال دِمو أسۍ، خۄداے کٔرِنَے پَنٕنۍ رٲچھ۔ یہِ چھِ أسۍ یَژھان، سُہ گژھِ بجا گژھُن۔ یہِ چھُ سون یَژھُن، سٲنۍ آرزوے۔ گژھ ژےٚ اورٕ زُو، گژھ ژےٚ اورٕ جان تہٕ دوٚر کوٚٹھ۔ یہِ چھُ سون یَژھُن۔ گوٚو، یَتھ منٛز چھُ یَژھنٕچ باوَتھ یِمَن ترٛٮ۪شوَن جملَن منٛز، تَوَے چھِ اَتھ یَژھن جملہٕ وَنان۔ تہٕ ٹاٹھیو بچو، اگر تۄہہِ میون یہِ ویٖڈیو پَسنٛد چھُ یِوان، اگر کانٛہہ سوال تہِ آسہِ، تُہۍ کٔرِو تہٕ کومٮ۪نٛٹَن منٛز۔ تہٕ اگر میون ویٖڈیو پَسنٛد چھُ یِوان، مےٚ چھُ اُمید کہِ تُہۍ کٔرِو تیٚلہِ یہِ چَنَل سَبسکرایب تہٕ بیٚیہِ واتنٲیِو پَنٕنٮ۪ن دوستَن تامَتھ، تاکہِ تِم تہِ کَرَن اَتھ سَبسکرایب۔ تہٕ اِنشاءاللہ یِمو بیٛاکھ ویٖڈیو ہٮ۪تھ، توٚتام دِیِو اِجازت۔ السلام علیکم۔